جزاکم اللہ خیر۔ سلامت روٗزِو۔ بسم اللہ الرحمن الرحیم۔ معزز و مکرم علماء کرام، دور و نزدیک پٮ۪ٹھ تشریف فرما مبلغین، خطباء عظام، مفتیان گرامی قدر، جملہ معززین منتظمین، بتخصیص حضرت مکرمی مولانا مشتاق احمد صاحب، امام و خطیب جامع مسجد ہذا، و دیگر علماء کرام، نعت خواں حضرات، سجادہ نشینان، جملہ متوسلین، معززین، احباب اہل سنت، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه الكرام أجمعين، أما بعد. قال الله تبارك وتعالى في الكتاب المبين: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إني أخلق لكم من الطين كهيئة الطير فأنفخ فيه فيكون طيرا بإذن الله. وأبرئ الأكمه والأبرص وأحيي الموتى بإذن الله. صدق الله مولانا العظيم وبلغنا وصدقنا رسوله النبي الأمين المكين الطيب الطاهر صادق بشير نذير سراج منير ورؤوف رحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سری عقیدت سان، مولاي صل وسلم دائما وأبدا على حبيبك خير الخلق كلهم محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم، واغفر لنا ما مضى يا واسع الكرم، واغفر لنا ما مضى يا واسع الكرم. مختصر نعت شریفٕکۍ زٕ بند۔ سٲری انشاءاللہ اتھ نٮ۪بر کٔڑِتھ انشاءاللہ۔ اے مہ سرو قد من قدمن پر لجے، اے مہ سرو قد من قدمن پر لجے، نگاہ سوی من افغان وچھنس، نگاہ سوی من وچھنس۔ اشک گر چشم مستانہ تیر زن بم کمان۔ اشک گر چشم مستانہ تیر زن بم کمان۔ خندٕ کر غنچہٕ دہانَے اسنس پٲے لجے۔ خندٕ کر غنچہٕ دہانَے۔ ماہِ سروِ کھجے منٛز۔ وۄنۍ منٛز یار دماغہِ رنہِ منٛز، منٛز خیمنہِ منٛز یار دماغہِ رنہِ منٛز، کھسنہِ منٛز کھیکھنَے بال کھٮ۪مَے مےٚ روشنس۔ اے ماہِ سروِ کھجے۔ پیش رو زلفِ پریشان پژھِ سر کاکُلِ پیچان۔ پیش رو زلفِ پریشان پژھِ سر کاکُلِ پیچان۔ از چھُ ہم یارا بسام چُبنس پٔرۍ لگہِ۔ از چھِ ہم یارا بسام چُبنس۔ ماہِ سروِ کھجے۔ اللهم أكرم الأكرمين، قلوبنا من النفاق والرياء، ولساننا من الكذب، وأعيننا من الخيانة، وأرجلنا من الخيانة. يا ذا الجلال والإكرام، ثبت قلوبنا على دينك وعلى طاعتك. يا أكرم الأكرمين، يا ذا الجلال والإكرام. پروردگارا، دوٗر نزدیٖک تشریف فرما بیمارن شفا۔ دوٗر نزدیٖک تشریف فرما بیمارن شفا۔ بیمارن شفا۔ سٲری بیمارن شفا۔ رحم جستن یٲری۔ پروردگارا، یہِ مسجد، ییٚمِکۍ منتظمین، یِمن دِ زیادٕ زیادٕ توفیق۔ سون مشتاق تھاو سلامت۔ منتظمین سلامت۔ برحمتك يا أرحم الراحمين۔ عزیزانِ گرامی قدر، بزرگو، دوستو، آز چھُ جمعۃ المبارک، یۄس یہِ خانقاہ مسجد شریف تُہۍ وٕچھان چھِو، أکِس ظٲہری اعتبار غریٖب، لیکن باطنی اعتبار چھِ أمیٖر۔ ییٚمہِ غریٖب بستی، ییٚمہِ اندازٕ، ییٚمہِ غالباً چھِ محلس تراجبل ونان، تراجبلٕکۍ محلن حضرت علمدارِ کشمیر سٕنٛدِس دامانِ مبارکس تل ییٖژاہ وسیع عریض مسجد خانقاہ تعمیٖر کرٕنۍ، سۭتۍ قلیل وقتس منٛز واقعی چھِ مبارک بٲدی ہٕنٛدۍ مستحق۔ اللہ تعالیٰ کٔرِن یِہٕنٛز یہِ کوٗشش، یہِ کٲوِش پننہِ درگاہہِ منٛز قبوٗل۔ یِم تہِ عاشقِ اولیاء، عاشقِ انبیاءن اتھ منٛز ذرا بر آسہِ محنت کٔرمٕژ، اکھ پونٛسہٕ، اکھ رۄپے، دلمے، درہمے، قدمے، سخنے، اللہ تعالیٰ لوٹایہِ تٔمِس قبرِ منٛز تہٕ قیامتُک دۄہ حضور علیہ السلامن ہٕنٛدِس شفاعتس سمیت واپس۔ وقت چھُ انتہٲیی کم، اگرچہ مےٚ انتظامی طرفہٕ کانٛہہ پابندی چھنہٕ وقتٕچ کینٛہہ، لیکن تمہِ پتہٕ تہِ چھُ اَسہِ خیال نماز جمعۃ المبارکُک۔ آیہ کریمہ کٔر مےٚ تلاوت، نصف آیہ کریمہ۔ معروف سورہ شریف چھُ سورہ آل عمران۔ أتھۍ سورہ آل عمران شریفس منٛز چھُ یہِ سورہ شریفُک معروف آیہ کریمہ، وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ وَالتَّوْرَاةَ وَالْإِنْجِيلَ۔ یہِ چھُ آیت حضرت عیسیٰ علیہ السلامس متعلق۔ کیا؟ بولیے۔ یُس یہِ سورُے خطاب آسہِ، یہِ آسہِ صرف أکِس لفظس متعلق، یُس أسۍ ونان چھُ، ہے، ژےٚ کٔمۍ دیُتُے اجازت؟ کیا؟ ہم بولتے ہیں نا، اجازت کیا چھُے؟ درویشی چھِ، اجازت کُہُنٛد چھُ؟ کانٛہہ چھُ حدیث پران، سند کیا چھِ، اجازت کُہُنٛد چھُ؟ آخر یہ اجازت کیا ہے؟ اس اجازت کے بارے میں چند الفاظ میں کہوں گا تاکہ آپ سمجھ لو گے کہ یم اہل قرب، اہل دل چھِ آسان، اہل معرفت چھِ آسان، اہل تشنگی عشق چھِ آسان، یم رموز واقف اسرار وحدت چھِ آسان، وہ خالی نہیں ہوتے، وہ منحصر ہے ایک لفظ پر۔ اس لفظ کو اذن کہتے ہیں، اسی کو اردو میں یا کٲشِر پٲٹھۍ اجازت کہتے ہیں، فارسی میں اس کو باذان کہتے ہیں۔ آخر وہ اجازت کیا ہے، اس کی حقیقت کیا ہے؟ اس اجازت کے بارے میں قرآن مجیدٕچ یِم زن احوال چھِ، تِمن احوالن مطابق ییٖتِس کالس ہم سٲرسٕے زندگی منٛز چھِ ونان، کانٛہہ کٲم کٔر، ہے، وَن سا کُہُنٛد اجازت چھُے، وَن سا کٔمۍ دیُتُے اجازت؟ تو یہ اجازت آخر کیا ہے؟ اوے یِم واقف اسرار رموز وحدت چھِ آسان، وہ اگر ساری زندگی ایک ٹانگ پر قرآن کھڑا پڑھے پوری رات، لیکن وہ کہتے ہیں کہ اس قرآن کی برکتیں بھی مکمل انسان کے دل میں تب تک نہیں آ سکتے ہیں جب تک قاری قرآن جو اس کے آگے جس کی سند حضور سے نہ ملتی ہو، وہ اجازت نہ دے تو فائدے قرآن سے بھی کبھی کبھی محروم ہو جاتا ہے۔ تو اسے کہتے ہیں اجازت۔ کیا کہتے ہیں؟ ؤنِو بٔڑۍ بٔڑۍ، کیا؟ یِتھ پٲٹھۍ تُہۍ پیٖر صٲبَس نِش چھِو گژھان، مےٚ حظ گوٚژھ فلٲنۍ وظیٖفَس اجازت، مےٚ حظ گوٚژھ فلٲنۍ کامہِ اجازت، تو اجازت دیتا ہے۔ اوے چھُ یہِ لفظ یُس اجازت چھُ، آخر یہ اجازت، اسے عربی میں اذن کہتے ہیں، تو اذن ہے کیا؟ اللہ تعالیٰ چھُ فرماوان، وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ وَالتَّوْرَاةَ وَالْإِنْجِيلَ وَرَسُولًا إِلَى بَنِي إِسْرَائِيلَ۔ یِتھے پٲٹھۍ، إِنِّي قَدْ جِئْتُكُمْ بِآيَةٍ مِنْ رَبِّكُمْ۔ اب میں آ رہا ہوں اپنے موضوع کی طرف۔ امہِ پتہٕ چھُ اللہ تعالیٰ ارشاد فرماوان، تۄہہِ منٛز کُس کُس باپیٖر یِمن نسبت آسہِ علمدارس سۭتۍ، تُلِو اَتھٕ تھوٚد سٲری۔ فرمان، إِنِّي أَخْلُقُ لَكُمْ مِنَ الطِّينِ كَهَيْئَةِ الطَّيْرِ۔ اللہ تعالیٰ فرماوان، حضرت عیسیٰ علیہ السلامن ہسا ووٚن پننٮ۪ن مانن والٮ۪ن، یا یہودن ووٚنُن، یا حواریٖنن ووٚنُن، یِم تِمن مانان ٲسۍ، ان سے اس نے کہا، بہٕ چھُس پروردگار سُنٛد سُہ نبی، سُہ رسول، یس اللہ تعالیٰ ہن زٮ۪وٕنۍ سۭتۍ کٔر کتاب عطا، بیٚیہِ کٔرنم سُہ وصف عطا کہِ بہٕ بنوونس ماجہِ ہٕنٛدِ کھۄنہِ منٛز، وَتُكَلِّمُهُ وَكَانَ صَبِيًّا، ماجہِ ہٕنٛدِ کھۄنہِ منٛزے بنوونس بہٕ کتھ کرن وول، ماجہِ ہٕنٛزِ کھۄنہِ منٛز۔ بیٚیہِ ہسا چھُ میانہِ ماجہِ یہِ صفت، یہِ وصف، بہٕ کوٚرنس پروردگارن مٲلِس وغٲرٕے پٲدٕ۔ کٔمِس وغٲر؟ اب اس میں مجھے آگے جانا پڑے گا، بولنا پڑے گا۔ مٲلِس وغٲر پٲدٕ کٔرِتھ مطلب یِمن لوٗکن ہُنٛد عقیٖدٕ چھُ، نعوذ باللہ من ذالک، حضرت عیسیٰ ہسا چھُ نیٚچوٗ نعوذ باللہ پروردگار سُنٛد۔ یِہنٛدِس کفرس چھُ، یِہنٛدِس عقیٖدس چھُ اللہ تعالیٰ رد کران، ریجیکٹ کران، نفی کران، یِہوٚے اذن دِتھ، مےٚ ہسا سوٗز پننہِ اذنہٕ فرشتہٕ جبریٖل یا کانٛہہ فرشتہٕ، تٔمی ہسا دیُت پھۄکھ، تَمہِ پھۄکہٕ سۭتۍ ہسا گٔے آثارِ حمل، حضرت مریمس نِش نمودار۔ اب توجہ رکھنا۔ ییٚلہِ نمودار تِم گٔے، اللہ تعالیٰ ہن ووٚن تٔمِس، ژٕ کر سجدٕ کرن والٮ۪ن سۭتۍ سجدٕ، رکوع کرن والٮ۪ن سۭتۍ رکوع، شاباش، رکوع کرن والٮ۪ن سۭتۍ، سجدٕ کرن والٮ۪ن سۭتۍ، باقٕے وارکع مع الراکعین، واسجدی وارکعی، ژٕ کر سجدٕ، سجدٕ کرن والٮ۪ن سۭتۍ، رکوع کر، رکوع کرن والٮ۪ن سۭتۍ۔ باقٕے یُس زن چانہِ طہارتٕچ، چانہِ پٲکی ہٕنٛز بشارت چھِ، چٲنۍ پٲکی، پاکیزگی عالمس برونٛہہ کنہِ ہاوٕنۍ، وہ میرا کام ہے۔ بولیے، کس کا کام ہے؟ پھر اسے امید ملی، 9 مہینے ہو گئے، لوگوں نے باتیں بنائے کہ مٲلِس بغٲر ہیٚکہِ نہٕ پٲدٕ گٔژھِتھ بچہِ۔ ییٚلہِ کہِ زن یہِ خیال آو حضرت مریم پانس تہِ، تٔمۍ تہِ ووٚن فرشتن، ان اللہ یبشرک من اسمہ المسیح عیسی ابن مریم وجیہا فی الدنیا والآخرہ من المقربین۔ ییٚلہِ یہِ بشارت دِژ فرشتو تٔمِس، تٔمۍ ووٚن تِمن واپس جوابس منٛز، دوٚپنکھ، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ ذالک مسنی بشر، ییٚلہِ نہٕ مےٚ کٲنٛسہِ چھُوٕے، اَتھے لوگ نم کٲنٛسہِ۔ یِم بچہِ پٲدٕ گژھنہٕ خٲطرٕ معاملات چھِ، نکاح چھِ، باقٕے معاملات چھِ، ایسا میرے ساتھ کچھ نہیں ہوا، تو بچہ کیسے پیدا ہو سکتا ہے؟ تِمو ووٚنُس، ان اراد اللہ شیئا، ییٚلہِ پروردگار کانٛہہ چیٖز بناونُک ارادٕ چھُ، فقال کن، اللہ تعالیٰ چھُ ونان کن، اذن فرماوان، بن، فیکون، سُہ چھُ بنان۔ اوے چھِنہ اکثر ونان، ہے، ہُہ حض گوٚو، ہُہ حض پھلٲنۍ علمدار، ہُہ حض پھلٲنۍ علمدار کشمیر سُنٛد خلیفہٕ، سُہ حض، تٔمِس حض دسترس کُن فیکونس پٮ۪ٹھ۔ کہتے ہیں نا کہ نہیں کہتے ہیں؟ بس حض تٔمۍ سُنٛد ونُن گوٚو کُن فیکون۔ آخر یہ ہے کیا؟ وہ کہتا ہے، ہوتا، ہوتا۔ ییٚلہِ أمِس آثارِ، چونکہ نیٚبرٕ کنہِ چھِ زبردست جمع غفیر، بھیڑ چھِ لُکن ہٕنٛز، سٲری چھِ یژھان اندر أژِتھ وٕچھُن تہِ، بوزُن تہِ، لیکن یہِ یتھ مسجد شریفس چھِ یِژٕے گُنجٲیش۔ انشاءاللہ تُہۍ تھٲیِو سٲری فی الحال تشریف پتھر، یۄس ییٚتٮ۪ن یی وٲرۍ تتٮ۪ن، نمازِ وِزِ کھسو انشاءاللہ الرحمن سٲری ہیوٚر۔ تب تک آپ انشاءاللہ اپنے دلوں کو لبریز کیجیے نور حق سے، نور مصطفیٰ سے صلی اللہ علیہ وسلم۔ انشاءاللہ بیچ میں بات نہیں کرنا، وقت بہت کم ہے۔ ییٚلہِ وۄنۍ حضرت عیسیٰ تولد گوٚو، مختصر سا ونان، ولادت سپٕز أہٕنٛز۔ لُکو کرِ کتھ، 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 أمِس آیہِ پرٛژھنہٕ، "وَن سا، ژےٚ کُس چھُے ییٚمِس مول؟" کیٛاہ؟ اگر چھِ آدم علیہ السلام تہِ اوس پروردگارن پٲدٕ کوٚرمُت مٲلِس بغٲر، یہِ ٲس نہٕ بٔڑ کتھ کینٛہہ۔ لیکن چونکہ یہِ ٲس أکِس پیغمبر سٕنٛز سٲج ہٕنٛز کوٗر، سُے اوس أمِس کفیل تہِ کفالت کران، سُہ اوس أمِس رچھان۔ بیٚیہِ ٲس یہِ بیت المقدسس منٛز، یہِ ٲس نہٕ عام کوٗر، یہِ ٲس اتھ شہرس منٛز خاص کوٗر۔ اوے فرمو رسول رحمت صلی اللہ علیہ وسلم، اس جیسی کوئی عورت دنیا پہ نہیں ہے۔ اگر فاطمہ الزہرا چھُ پنُن مقام، خدیجۃ الکبریٰ چھُ پنُن مقام، عائشہ صدیقہ چھُ پنُن مقام، حضرت عائشہ چھُ پنُن مقام، لیکن مریم کے لیے اور ایک مقام ہے، وہ میں کبھی اور کہوں گا کہ قیامت کے دن یہ کس کے نکاح میں آ جائے گی۔ کبھی اور موضوع ہوگا تو بتا دوں گا۔ کہنا یہ چاہتا ہوں کہ ییٚلہِ یہِ حالت، ییٚلہِ یہِ کیفیت ٲس، یہِ ٲس خصوٗص، اس لیے آیہِ سٲری لوٗکھ پرٛژھنہٕ خٲطرٕ یِمن، ؤنِو سا، ژےٚ کُس چھُے أمِس مول؟ تو اس پر حضرت مریمس گئی عجیب بے چینی، اب میں لوگوں کو کیا کہوں؟ تو وہ فرشتے پھر آ گئے۔ تو انہوں نے اس کو کہا، فکر والی کوئی بات نہیں ہے۔ تکلم الناس فی المہد، یہِ ہسا کرِ کتھ لُکن سۭتۍ کتھ منٛز؟ کھۄنہِ منٛز۔ یِہوٚے دِ یِمن۔ ییٚلہِ یِمو پرُژھ أمِس، "وَن سا، ہے، ژےٚ کُس چھُے أمِس مول؟" أمۍ دیُت نہٕ یِمن جواب، أمِس گٔے کتھٕے بنٛد۔ لیکن أمۍ کوٚر اشارٕ أمِس بچس کُن، "او گوٚبرا، دِ سا جواب یِمن لوٗکن۔ یِم چانہِ ماجہِ ہٕنٛدِ پاکیزگی پٮ۪ٹھ، عفتس پٮ۪ٹھ سوال چھِ کران۔" انہوں نے جب پوچھا تو وہ بچہ گود میں تھا، چھوٹا تھا، صلاحیت بات کرنے کی نہیں تھی، چھوٹا بالکل بچہ، لیکن پیغمبر ہے۔ پیغمبر یا ولی، ادھر یہ نہیں دیکھا جاتا کس چیز میں صلاحیت ہے، کس چیز میں نہیں۔ ہاں، 6000 میل دوٗرِ آو تَمہِ وقتُک عارف باللہ، حضرت مخدوم صٲب روٚٹُن، تھوس کھۄنہِ منٛز، روٚٹُن کھۄنہِ منٛز۔ دوٚپُس، "تہ مےٚ ووٚن نبی صٲبن چون پیٖر چھُ فلٲنۍ جایہِ۔ ژٕ کر گژھکھ بوٚڑ، ژٕ کر کرکھ مےٚ تربیت؟" کٲشِر پٲٹھۍ ووٚن نہ، دوٚپنس، "ہتا ییٚلہِ پیٖر کمالس، تیٚلہِ جلال مزارس۔" دوٚپُس، "بہٕ کر واتہٕ، ژٕ کر گژھکھ بوٚڑ، مےٚ کرکھ تربیت، بہٕ سوزُس نبی کریٖمن۔" ہُمۍ ترٛایہِ چشمہٕ یَلہٕ، دوٚپنس، "ولی چھُنہٕ نابالغ جوان کینٛہہ۔ ابھی ولی کی بات ہے، کوئی مہران کِس ولی کٲمل سٕنٛز کتھ۔ تو نبی رسول کی بات، عیسیٰ کی حالت، عیسیٰ سُنٛد مرتبہ، وہ پیغمبر ہے علیہ الصلوۃ والسلام، بات ہی نہیں ہے۔" تو جب وہ، ییٚلہِ سُہ پننہِ کھۄنہِ منٛز چھُ ماجہِ ہٕنٛزِ، تٔمۍ کھُلوو دہنہِ مُبارک۔ ہے، سوال کرونیو، سوال کٔرِو میانہِ ماجہِ چھُوا پرٛژھان؟ اہن حظ۔ انی عبد اللہ۔ گۄڈَے کوٚر پروردگار سٕنٛدۍ أمۍ ٹٲٹھۍ پیغمبرن اتھ عقیدس رد۔ یِم لُکھ ونان کہِ نعوذ باللہ عیسیٰ چھُ نیٚچُو خداے سُنٛد۔ انی عبد اللہ، بہٕ چھُس تٔمۍ سُنٛد بنٛدٕ، خداے سُنٛد بنٛدٕ۔ آتانی الکتاب، تٔمۍ سوٗزُس بہٕ کِتاب عطا کٔرِتھ۔ وجعلنی نبیا، بیٚیہِ سوٗزُس نبی بنٲوِتھ۔ مےٚ کُن چھا سارنٕے توجہ؟ بیٚیہِ سوٗزُس نبی بنٲوِتھ۔ اَوَے چھُ اہلِ سنتس نِش عقیدٕ۔ اگر یہِ کانٛہہ عقیدٕ تھایہِ، 40 وٕہٕرۍ بنیو نبی، نبی نعوذ باللہ، یہِ چھُ عقیدہ کفر۔ عقیدہ کفر۔ پھر یحییٰ کے بارے میں، انہیں کب نبوت ملی، انہیں کب نبوت دی گئی، انہیں کب پیغمبر بنایا گیا، تو یہ عقیدہ نہیں رکھنا چاہیے۔ لیکن مضمون میرا کچھ اور ہے۔ وۄنۍ ییٚلہِ یہِ بچہِ زاو، کتھ کرون؟ جب یہ بچہ پیدا ایسا ہوا کہ وہ کہتا ہے کہ میرے ساتھ کتاب ہے۔ امیُک مطلب گوٚو نہٕ أمِس آسہِ درسِ مادری کانٛہہ کتاب دستِ پاکس کٮ۪تھ۔ کتابہِ تل چھُ مُراد آسان سۄ بٲطنی کتاب یۄس صرف پیغمبرن، نبیَن، رسوٗلن اَتھِ چھِ یِوان۔ یِتھ پٲٹھۍ حضوٗرو فرموو، یتھ پٮ۪ٹھ کُس ملک، یہِ کیٛاہ لیکھان؟ کتھ پٮ۪ٹھ لیکھان؟ تُہۍ نے بڑٕ ونٲنی۔ کتھ پٮ۪ٹھ؟ کتابہِ پٮ۪ٹھ۔ لیکن ہم وہ دیکھ نہیں پاتے ہیں۔ یِتھ پٲٹھۍ حضور علیہ الصلوۃ والسلام ٲسۍ ممبرِ عالیَس پٮ۪ٹھ بِہِتھ، فرمووُکھ دۄن دستہِ مبارکن، صحیح بخاریُک حدیث، چھِ مےٚ زٕ کتابہٕ۔ یتھ منٛز چھِ جنتین ہٕنٛز ڈِٹیل، جنتین ہٕنٛدۍ ناو۔ صحیح بخاری، صحیح مسلم، متفق علیہ حدیث۔ یتھ منٛز ہسا چھِ جہنمین ہٕنٛز ڈِٹیل۔ لیکن ظٲہری آسہٕ نہٕ کتابہٕ دستہِ پاکن کٮ۪تھ۔ توجہ چھا؟ اوے چھُ لوٗکن یہِ باسان کہِ قیامتُک دۄہ دِن کتابہٕ، بٔڑ کانٛہہ کتاب اتھس کٮ۪تھ۔ یہِ زن أسۍ ونان چھِ، اللہم اعطنی کتابی بیمینی، چھِنا دعا منٛگان، پروردگارا، اَسہِ دِ کتاب کتھ اتھس کٮ۪تھ؟ یہِ نہٕ تۄہہِ خیال آسیو یہِ کینٛہہ، تتہِ دِن کانٛہہ بوٚڑ کھاتہٕ اتھس کٮ۪تھ، تُہنٛدِ دُکانٕکۍ پٲٹھۍ جمع بندی، نہ۔ اکھ ڈاٹھ ترٛاوَن اتھس، اکھ ڈاٹھ، اکھ پھیُر آسہِ اتھس کٮ۪تھ۔ أتھۍ منٛز آسہِ سٲرٕے بندگی، کیٛاہ آسہِ ژےٚ کوٚرمُت موجود۔ اوے فرمونا غوث پاکو، اب یہ مضمون طویل نہ ہو جائے، غوث پاکو فرمو، اللہ اکبر، بلاد اللہ ملکی و وقتی قبل قلبی قد، نظرت الی بلاد اللہ کخردلۃ حکمت الساعی۔ کٲشِر نا، یہِ اگرچہ کٲشِر پٲٹھۍ یہِ معیوب وٲرڈ چھُ وننہٕ، کخردل۔ خردل گوٚو عربی پٲٹھۍ آسٕرۍ دان۔ اس کا یہ مطلب ہے کہ ژٕ نہ چھُکھ نہٕ آسٕرۍ دانس برابر تہِ۔ یہ کوئی گالی والی، لیکن معیوب ورڈ ہے، اس کو بولنا نہیں چاہیے۔ لیکن عربی یُس مطلب چھُ امیُک، کخردلۃ، یہِ ہسا گوٚو آسٕرۍ۔ غوث پاک فرماوان، کخردلۃ علی حکمت الساعی، بہٕ چھُس دُنیا وٕچھان تِتھَے پٲٹھۍ یِتھ پٲٹھۍ آسٕرۍ دان۔ حدیث پاکس منٛز چھُ آمُت، تُہۍ نسا ہیٚکِو نہٕ نجوٗمیَس پنُن اَتھٕ ہٲوِتھ۔ آپ نے سنا ہے نا، یُس لکیٖر وٕچھِتھ آسہِ تقدیٖر ونان، تُلِو اَتھٕ تھوٚد سٲری۔ أسۍ چھِنہ اکثر ہاوان اَتھٕ، انگلش پٲٹھۍ شاید تِمن پامسٹ ونان، اَتھٕ ہاوان۔ ہاوان اَتھٕ وان، سُہ چھُ ونان پگاہ گژھِ یہِ، کٲلۍ کٮ۪تھ گژھِ یہِ، 4 وٕہٕرۍ، 6 وٕہٕرۍ یہِ۔ حضوٗرو فرموو، ییٚمۍ کٲنٛسہِ اَتھٕ ہوو تقدیٖر یا یِنہٕ وول حال وٕچھنہٕ خٲطرٕ، فلیس منا، سُہ چھُنہٕ میون وۄنۍ کینٛہہ۔ یہ کوٗتاہ منع چھُ؟ اب یہ کیوں نہیں؟ میرا یہ ماننا ہے، یہ میری تحقیق ہے۔ اب آپ اس پہ مشتاق صاحب کو لے کے سب علماء میرے ساتھ اختلاف بھی کر سکتے ہیں۔ میرا یہ ماننا ہے کہ اگر نہٕ اتھس منٛز کِہیٖنۍ آسہِ ہے یِوان وٕچھنہٕ، تیٚلہِ کرِ ہے نہٕ نبی منع کینٛہہ۔ اَمہِ مطلب گوٚو، اتھس منٛز چھُ یِوان کینٛہہ نتہٕ کینٛہہ وٕچھنہٕ، لیکن منع کیوں کیا گیا؟ کہ آج آپ مسجد میں آئے، آپ کے تقدیر میں لکھا تھا کوئی حادثہ، کسی نے بتایا کل حادثہ ہونے والا ہے، تقدیر، مسجد میں آئے، آپ نے کہا، پروردگارا اللہم احفظنا، احفظنا یا حفیظ یا فیاض۔ تہٕ پروردگارن بدلو سُہ تقدیر چون، یعنی سُہ حٲدثہٕ مۄکلووُن۔ اس لیے جو ادھر آج لکھا تھا، کل نہیں لکھا ہوگا۔ اس لیے تحقیق کے مطابق یہ دکھانا جائز، اس لیے آپ اس پر عمل نہ کریں، گمراہ نہ ہو جائیں، یہ جائز نہیں۔ لیکن غوث پاکو فرمو، بہٕ چھُس وٕچھان مان اتھس پٮ۪ٹھ یِتھ پٲٹھۍ آسٕرۍ دان چھُ۔ تو سیدھی سی بات ہے، اس لیے ہے کہ کسی کو دیکھنا نہ آئے، ورنہ کچھ تو ہے جسے منع کیا حضور علیہ الصلوۃ والسلام۔ یِتھ پٲٹھۍ ووٚنُکھ اَسہِ، چھُنہٕ کانٛہہ معبود سوائے حضرت اللہ، کچھ تو ہے، شیطان تھا نا، جس نے معبودیت کا دعویٰ کیا۔ ییٚمۍ ووٚن بہٕ کرناون بندگی پنُن چون بندٕ، بہٕ دِمہٕ تس دھوکہٕ، نعوذ باللہ من ذالک۔ تو سیدھی سی بات ہے، اس لیے منع ہے۔ وۄنۍ ییٚلہِ حضرت عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِ علمُک چرچہٕ سپُد، پھر علم کا چرچا ہوا، علم پھیلنے لگا۔ یہ عیسیٰ کے چرچے بڑے دور تک چلے گئے۔ کہنے لگے کہ کوئی بچہ پیدا ہوا، مریم کے ہاں باپ نہیں، اس کا باپ نہیں، بغیر باپ کے رب نے پیدا کیا۔ لیکن وہ باتیں ایسی باتیں بولتا ہے، ایسا گفتار ہے اس کا، ایسا کہتا ہے وہ، ایسا کہتا ہے وہ، ایسا کلام کرتا ہے وہ کہ جس نے کبھی ایسی بات نہ سنی ہو، وہ کہتا ہے کہ یہ ایسا کلام اور گفتار ہے کیا؟ لوگ دور دور سے آنے لگے، عیسائیت قبول کرنے لگے۔ یعنی کہ تمہِ وِزِ اوس دیٖن عیسٲئی اوس دیٖن اسلام تمہِ وِزِ۔ ان الدین عند اللہ الاسلام وما اختلف الذین اوتوا الکتاب من بعد ما جاءتهم البینات۔ اس وقت دین وہی تھا۔ جب وہ پھیل گیا، پھیلنے لگا، تو لوگوں نے سوال کیا حضرت عیسیٰ سے۔ تو اس سوال کے جواب میں عیسیٰ علیہ الصلوۃ والسلام سے انہوں نے کہا، تم سے پہلے موسیٰ آئے، اس سے پہلے فلاں آئے، فلاں آئے، فلاں آئے۔ تو میں یہ کہنا چاہتا ہوں، لُکھ چھِ اکثر ونان، نبیَن نسا چھُنہٕ، رسوٗلن یا پیغمبرن چھُنہٕ پرناون وول آسان۔ نہیں، یہ غلط ہے۔ نبیَن رسوٗلن چھُ پرناون وول آسان۔ بہٕ ونہٕ تۄہہِ، حضرت موسیٰ کٔمۍ پرنوو، حضرت عیسیٰ کٔمۍ پرنوو؟ کیوں؟ پڑھانے والے ہوتے ہیں، بڑے بڑے شیوخ اس زمانے کے پیغمبر پڑھانے والے ہوتے ہیں، لیکن ایک ہی نبی رسول ہے جس کو کسی نے نہیں پڑھایا، صرف اللہ نے پڑھایا۔ وہ میں اس پر بات کروں گا، اس پر میں آگے کی بات کروں گا۔ ییٚلہِ حضرت عیسیٰ علیہ الصلوۃ والسلام سُنٛد چرچہٕ پھہلیو ژۄپٲرۍ، یا مردن یا عجیب کتھ کران، حضرت عیسیٰ علیہ السلامن دیُت تِمن جواب۔ دوٚپنکھ، اے لوکو، اب میں اذن کی طرف آ رہا ہوں۔ دوٚپُکھ، اے لوکو، بوٗزِو کتھ۔ دوٚپُکھ، انی اخلق لکم من الطین کہیئۃ الطیر۔ دوٚپنکھ، بہٕ بناو تُہنٛدِ خٲطرٕ، انی اخلق لکم، بہٕ بناو، بہٕ کرٕ خلق تُہنٛدِ خٲطرٕ، من الطین، ربہِ میٚژِ، بہٕ کرٕ آرڈر، اَتھ ترٛاو آب، یہِ میٚژ مانڈن۔ پتہٕ کیٛاہ بناون؟ من الطین کہیئۃ الطیر، پتہٕ بناون اکھ جانور اکھ۔ کیٛاہ بناون؟ اللہ اکبر۔ سُہ جانور کیٛاہ آسہِ؟ فانفخ، پتہٕ دِمس پھۄکھ۔ فیہ فیکون طیرا باذن اللہ۔ پتہٕ گژھِ سُہ میٲنِس خداے سٕنٛدِ، یعنی بہٕ ہٮ۪مہٕ خدایَس اجازت۔ تمہِ اجازتہٕ سۭتۍ گژھِ سُہ وُڈُن۔ دیکھو، اس میں چار کام ہوئے۔ نمبر 1، انی اخلق لکم من الطین، بہٕ بناون أکِس ربہِ کہیئۃ الطیر، اکھ جانور۔ میٚژِ بناون، بہٕ کرن پٲدٕ، بہٕ بناون، بہٕ کرن خلق۔ خلق کرن بہٕ، بار بوٗزِو کتھ۔ پٲدٕ کرن وول کُس؟ مطلب، وہ بنتے کانٛہہ چیٖز بنٲوِتھ، مگر پننہِ اِذنہٕ نہٕ۔ یِہوٚے چھُ فرق عقیٖدس منٛز۔ مثلاً، تۄہہِ بنٲو یہِ مسجد، تۄہہِ کٔرٕو خلق یہِ مسجد، بنٲوٕو مسجد۔ اگر رۄب سُنٛد اِذن شٲمِل حال آسہِ، تیٚلہِ ہیٚکہِ ہے نہٕ بٔنِتھ۔ اب اس پر کئی تھیوریاں میں آپ کو دے سکتا ہوں کہ یُس کیوٚم تہِ بنان چھُ، سُہ چھُنہٕ براہ راست پروردگارٕے ونان، بناوان کُنہِ تورِ سۭتۍ، ٹۄنٛگرِ سۭتۍ، گٔرۍ گٔرۍ نہیں۔ وہ اللہ تعالیٰ نے سسٹم رکھا ہے قدرت کا، وہ بن جاتا ہے۔ وہ اسی کن فیکون کے دائرے میں ہے، جو بن جائے گا قیامت تک۔ وہ اللہ تعالیٰ نے ایک بار فرمایا ہے، وہ بنتا جائے گا، بنتا جائے گا، بنتا جائے گا۔ حتیٰ کہ اگر کٲنٛسہِ ہوٚل کۄل بَتھِ چیٚیہِ، کٲنٛسہِ اوٚن یا ٹوٚنٛڈ یا زوٚر بَتھِ چیٚیہِ، یا خۄشوُن تہٕ شکیٖل بَتھِ چیٚیہِ، وہ بھی خدا کے کن فیکون کے دائرے میں پہلے ہی اللہ تعالیٰ فرما چکا ہے۔ ہم نے سمجھا ہی ہے کیا اذن ہوتا کیا ہے۔ وہ ایک اذن میں رب نے فرما دیا ہے، ایک اذن میں۔ ییٚلہِ ژٕ علمدارس گژھکھ، پیٖرس گژھکھ، ژٕ کیٛازِ چھُکھ تعویٖذ ژھانڈان یا باقٕے چیٖز؟ تَوَے چھِ وَنان نگاہِ، ہاں، اللہ اکبر، بدلتی ہزاروں کی تقدیر دیکھی۔ اور تاثیر ہی ہوتی ہے نا، بدل کیوں جاتے ہو؟ یہ ہے ہی کہ تقدیر ایسی ہے، تقدیر ساز نے رکھی ہے ایسی تقدیر۔ کیٛاہ ووٚننس؟ فانفخوا طیرا باذن اللہ۔ دوٚپُس، فانفخوا، ییٚلہِ بہٕ مانڈن بناون تُہنٛدِ خٲطرٕ اکھ جانور میٚژِ ہُنٛد، پتہٕ دِمس پھۄکھ۔ وۄنۍ کُس دِیس پھۄکھ؟ گوٚو پھۄکھ دِنہِ کٲم تہِ چھَنہٕ پروردگار سٕنٛز۔ اَمیُک مطلب گوٚو، از گوٚو تۄہہِ بیٛاکھ چیٖز ثٲبِت، یہِ پھۄکھ دیُن تہِ چھُ سنتِ پیغمبر۔ اگر اذن آسٮ۪س، تیٚلہِ ہیٚکہِ مردٕ چیٖزس تہِ دِتھ، دستگیٖر صٲبٕنۍ پٲٹھۍ۔ اذن نَے آسٮ۪س، توتہِ ہیٚکہِ اذنہٕ بغٲر دِتھ۔ چھا ٹھیٖک؟ توے فرمو حضور علیہ السلامو، ییٚمۍ الحمد شریف پوٚر کٲنٛسہِ، ییٚمۍ الحمد شریف پوٚر، تٔمۍ ہسا، یہِ چھُس دوا سوائے موت تمام چیٖزن۔ بہٕ ونہو تۄہہِ کہِ کۭتیاہو صحابہٕ صٲبو دیُت الحمد شریف پٔرۍ پٔرۍ پھۄکھ، تِمن مُتعلق کیٛاہ فرمو رسول رحمت صلی اللہ علیہ وسلم۔ گوٚو اکھ چھُ اذن، یُس اذنس پٮ۪ٹھ یی پرنہٕ، بیٛاکھ گوٚو بغیر اذن پرِ۔ ییٚمۍ سورُے قرآن پوٚر، وہ بھی پڑھ رہا ہے، کسی کو پھونک مار رہا ہے، اچھا کر رہا ہے، ثواب میں، اس میں بھی شفاعت ہے۔ لیکن کانٛہہ چھُ بٹہٕ مٲلۍ صٲبٕنۍ پٲٹھۍ صرف الحمد شریف پران، کلہٕ دودٕے چھُنہٕ یِوان۔ کانٛہہ چھُ شیخ العالم سٕنٛدۍ پٲٹھۍ الحمد شریفُک بسم اللہ یوت پران، مردٕ چھُ تھوٚد گژھان ؤتھِتھ۔ آخر ہم بھی 1000 بار پڑھتے ہیں، جو ہم پڑھتے ہیں وہ بغیر اذن کے ہے۔ جو شیخ العالم نے پڑھا، جو محبوب العالم نے پڑھا، جو غوث اعظم نے پڑھا، جو علی المرتضیٰ نے پڑھا، جو حسن مجتبیٰ نے پڑھا، جو حسین مجتبیٰ نے پڑھا، جو ہر ہر ولی نے پڑھا، وہ ایک اذن والا بسم اللہ ہے، اس لیے مردے اٹھ جاتے ہیں اسے، اٹھ جاتے ہیں۔ آخر وہ اذن ہے کیا؟ دوٚپنکھ، کہیئۃ الطیر فانفخ فیہ فیکون طیرا باذن اللہ۔ تمہِ سۭتۍ کیٛاہ سپدِ؟ بہٕ کرٕ رۄب سٕنٛدِ اذنہٕ سۭتۍ۔ کَمہِ سۭتۍ؟ رۄب سٕنٛدِ اذنہٕ سۭتۍ گژھِ، بہٕ ہٮ۪مہٕ رۄبس اذن، یعنی رۄب سٕنٛدِ اذنہٕ سۭتۍ گژھِ سُہ جانور کیٛاہ؟ مانہِ کُس رۄب؟ پھۄکھ کُس دِیَس؟ مگر دوٚپُن نہٕ میانہِ اذنہٕ سۭتۍ، میانہِ پھۄکھٕ سۭتۍ ژَلہِ سُہ، دوٚپُن پھۄکھ دِمَس بٕے۔ بولیے، پھۄکھ دِمَس۔ اب میں آپ کو بات سمجھانا چاہتا ہوں۔ حضرت عیسیٰ علیہ السلامن کیٛازِ ووٚن فانفخوا؟ اے نوجوانو، تھٲیِو توجہ، مُشتاق صٲب، توجہ چھا؟ کیٛازِ فرمون فانفخوا؟ کیٛازِ فرمون فانفخوا؟ یہِ کیٛازِ فرمون حضور علیہ السلامو؟ ییٚلہِ جبریل امیٖنن یا فرشتن دیُت پھۄکھ حضرت مریمس، تٔمِس کیٛاہ گوٚو؟ سۄ گٔے حاملہ۔ گوٚو، یہِ اذن گوٚو اللہ تعالیٰ سٕنٛدِ طرفہٕ ٹرانسفر حضرت عیسیٰ علیہ السلام سٕنٛدِ شکلہِ منٛز۔ اس لیے اوس حضرت عیسیٰ علیہ الصلوۃ والسلامس ضروٗری لٲزمن، یوٚتام نہٕ سُہ فانفخوا کرِ ہے، پھۄکھ دِیہِ ہے مردس، برسہٕ لدس، جذامی کورِ وٲلِس، تب تک کچھ نہیں ہوتا۔ پھۄکھ اوس شرط، لیکن ادھر اس کے اذن میں اس کا پھونکنا شرط ہوا، وہ عیسیٰ کے ساتھ شرط ہوا، لیکن میرے محمد رسول اللہ کے ساتھ پھونک مارنا بھی شرط نہیں ہے۔ اور میں کہوں گا کیوں؟ اور میں کہوں گا، فیہ فیکون طیرا باذن اللہ۔ امہِ پتہٕ چھُ حضرت عیسیٰ علیہ الصلوۃ والسلام فرماوان أتھۍ آیتس منٛز ہنا برونٛہہ کُن، فرماوان چھُ، خبر چھوا امہِ پتہٕ کیٛاہ سپدِ؟ وابرئ الاکمہ والابرص واحیی الموتیٰ باذن اللہ۔ دپان چھُکھ، وابرئ الاکمہ، بیٚیہِ وٕچھتون تُہۍ کانٛہہ چھا ییٚتہِ برسہٕ لد، کوڑٕ لد، جُزٲمی لد، ییٚمِس نا میوٚنٛد آسہِ، خۄدا بچٲوِن، بیٚیہِ سفید داغ آسٮ۪س پیوٚمُت تمام تنہِ، یہِ آسہِ سفید گوٚمُت دادِ سۭتۍ، أنِو بُلٲیِتھ۔ بہٕ کیٛاہ کرس؟ بہٕ دِمس پھۄکھ، یہِ گژھِ ٹھیٖک۔ بیٚیہِ کیٛاہ کرٕ بہٕ؟ اللہ اکبر۔ بیٚیہِ أنۍتون کانٛہہ سا مۄردٕ مےٚ برونٛہہ کُن۔ کیٛاہ؟ بولیے، اَتھٕ تھوٚد تُلِتھ ؤنِو۔ کیٛاہ أنۍتون؟ احیی الموتیٰ باذن اللہ۔ بیٚیہِ أنۍتون مۄردٕ، بہٕ دِمس پھۄکھ تہٕ سُہ کیٛاہ گژھِ؟ اے شاباش۔ وۄنۍ کَمہِ سۭتۍ کرٮ۪س یہِ زِندٕ؟ مگر تیٚلہِ ییٚلہِ باذن اللہ۔ بولیے کیٛاہ؟ اَتھٕ تھوٚد تُلِتھ ؤنِو۔ باذن اللہ۔ اب توجہ رکھنا، اب توجہ رکھنا۔ پھر یہ اذن کیا ہے؟ اب میں ایک آیت پہ آؤں گا، پھر میں واپس چلا جاؤں گا، آپ سمجھ جاؤ گے۔ حضور علیہ الصلوۃ والسلام فرمو اللہ تعالیٰ، یا ایھا النبی انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا باذنہ۔ تۄہہِ آیہِ نہٕ کتھ شاید سمجھ کینٛہہ۔ دوٚپُن، یا ایھا النبی، اے میانہِ نبی، اے غٲب زانن وٲلۍ، انا ارسلناک شاہدا، مےٚ چھُمکھ ژٕ ہر چیٖزس پٮ۪ٹھ گواہ بنوومُت، شٲہِد بنوومُت، مبشرا، بشارت دِنہٕ وول بنوومُت، خدایس کھوژناون وول بنوومُت، نذیرا و داعیا، بیٚیہِ چھُمکھ مےٚ دٲعی بنوومُت باذن اللہ۔ کمہِ سۭتۍ؟ باذن اللہ۔ حضرت عیسیٰ کیٛاہ چھُ ونان؟ ابرئ الاکمہ و الابرص احیی الموتیٰ باذن اللہ۔ کہیئۃ الطیر فانفخ فیہ فیکون طیرا، مگر باذن اللہ۔ نبی صٲب چھُنہٕ کُنی جایہِ ونان باذن اللہ، باذن اللہ۔ تَس چھُ ونان، اے میانہِ نبی، انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا الی اللہ باذنہ۔ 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 و سراجا منیرا، باذنہ سراجا منیرا۔ اے میانہِ محبوبہٕ، سراجا منیرا، یِم سٲری وصف، بیٚیہِ گوٚو چمکوُن آفتاب۔ باذنہ سراجا منیرا۔ اکھ گوٚو یُس اذن یی یورے منٛگنہٕ۔ اب ہاتھ اٹھاؤ سارے۔ یُس اذن منٛگہِ یورے، مےٚ دِ حظ اجازت کٲنٛسہِ، بیٚیِس وَنہِ کہِ مےٚ کوٚرمَکھ ژٕ، بنوومَکھ شٲہِد تہِ، ہاں، مےٚ بنوومَکھ ژٕ کھوژناوَن وول تہِ، مبشر تہِ، باذنہ سراجا منیرا، بیٚیہِ بنوومَکھ مےٚ پرٛزلوُن، چمکوُن آفتاب، نوٗرِ مُبیٖن بنوومَکھ۔ یُس رۄبہٕ سٕنٛدِ اِذنہٕ چمکوُن آفتاب آسہِ، وہ کیوں ایسا ہے؟ تون کندم عاشقن چھُ گٹہٕ زلٮ۪ن منٛز نوٗر بس نوٗرِ نبی۔ چھُ گٹہٕ زلٮ۪ن منٛز نوٗر بس نوٗرِ نبی۔ وہ کیوں ہے؟ کوئی غاروں میں بیٹھا ہے، کوئی پہاڑوں میں بیٹھا ہے، کوئی کعبے کے در و دیواروں میں چھپا ہے، کوئی مسجد کے میناروں میں بیٹھا ہے۔ تلاش ہے اسے رب کی ہدایت کی، رب کی اذن کی، وہ تلاش میں پڑا ہے۔ تو رب نے فرمایا، ادھر نہیں جانا، ادھر نہیں جانا، میرا اذن جو ہے وہ میں نے اپنے چمکتے ہوئے آفتاب کے لیے لگا رکھا ہے، جس کی کرن جہاں پڑے گی وہ چمک جائے گا، چمک جائے گا۔ توے ووٚتھ اعلیٰ حضرت، دوٚپُن، چمک تجھ سے پاتے ہیں سب پانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے، میرا دل بھی چمکا دے۔ اتہِ چھِ ونان اذنِ الہی۔ تھاو سا توجہ۔ اوے چھُکھ ژٕ پیٖر صٲبس پننِس گژھان۔ مےٚ حظ گوٚژھ یتھ چیٖزس اجازت۔ کیٛاہ؟ مےٚ کُن چھا توجہ؟ مےٚ گوٚژھ یتھ چیٖزس، أسۍ معٲفی دِنۍ، بہٕ چھُس نہٕ تۄہہِ اسناونہٕ خٲطرٕ یہِ کتھ ونان، لیکن یہِ چھُسو بہٕ تۄہہِ زندگی ہُنٛد تجربہٕ ونان۔ مےٚ ووٚنُکھ أکِس جایہِ اَکہِ دۄہ، دوٚپُکھ، یِتھ پٲٹھۍ حظ چھُ کھوژُن، ژٕ یہِ حظ تور۔ بہرحال، وہ میرا بہت بچپن کا زمانہ تھا۔ ییٚلہِ بہٕ ووتُس تَتہِ، گوٚو مےٚ أکِس پیٖر صٲبَس سۭتۍ مُلاقات اَکھ۔ تہٕ تٔمۍ ووٚن، دوٚپُن، مےٚ حظ پوٚر أمِس سورہ رحمان تہِ، مےٚ حظ پوٚر أمِس فلٲنۍ تہِ، مےٚ حظ پوٚر أمِس فِستٲنۍ تہِ، مےٚ حظ پوٚر أمِس فِستٲنۍ تہِ۔ مگر ژےٚ کیٛاہ حظ پوٚرُتھ أمِس؟ یُتھُے سُہ آکھ، أمِس حظ ؤژھ تھر تھر، یہِ حظ ژوٚل۔ مےٚ دوٚپمَس، ہے، مےٚ پوٚر نہٕ أمِس نہ یاسیٖن، نہ، یہ میں اپنی بات نہیں کہہ رہا ہوں، تۄہہِ باسہِ بہٕ چھُس کانٛہہ درویش ورویش، نعوذ باللہ۔ کوئی بھی لو، 10-10 پارے پڑھیں آپ، 10-10 سورے پڑھیں، معموٗلی کھوژُن ٲسِن، تٔمِس چھُنہٕ گژھان کِہیٖنۍ۔ ژٕ چھَن کٲنٛسہِ پیٖر صٲبَس نِش نِوان، ییٚمِس چہل کافَس چھُ اجازت آسان، ییٚمِس نادِ علیَس چھُ اجازت مثال آسان، الحمد شریٖفَس کٲنٛسہِ عٲرفہٕ سُنٛد اجازت آسان، سُہ چھُ اَتھَے یوت لاگان، ہُہ چھُ دَپان، مےٚ کیٛاہ حظ حُکُم چھُ؟ صحیح چھا کِنہٕ غلط؟ صحیح چھا کِنہٕ غلط؟ بوٗزتھ حظ؟ اب آپ کہو گے کہ یہ کیوں ہے، یہ کیسا ہے، یہ کس طریقے سے؟ حضور سیدنا غوث الاعظم دستگیر علیہ رحمت و رضوان سٕنٛدِس أکِس اولاد سُنٛد چھُ مشہوٗر واقعہ یہِ کہِ تٔمِس غوث پاکن ہٕنٛدِس اولادس نِش آو اکھ نفر اکھ، أمۍ ووٚنُس، حضرت، کینٛژھا دِتہِ مےٚ، زبردست اوس تٲویٖزن ہُنٛد دود، دوٚپُس، کینٛژھا دِتہِ مےٚ لیٖکھِتھ تٲویٖز ہنا، مےٚ گٔژھ برکتا بنٕنۍ، بہٕ چھُس اکھ غریٖب، مفلسی منٛز۔ خاندارِنۍ ٲسٕس سۭتۍ۔ وہ جب آئے، انہوں نے بڑی منت سماجت کی۔ گۄڈٕ ووٚننس تٔمۍ آے باے شاے، ہُمۍ موننس نہٕ کینٛہہ، ہُمۍ تُل کیٛاہ تام تہٕ دیُتنس لیٖکھِتھ۔ دوٚپنس، مگر اتھ بدل وَن سا کیٛاہ اَنکھ ژٕ؟ ژٕ کیٛاہ دِکھ مےٚ؟ أمۍ ووٚننس، بہٕ حظ کرے دُعا۔ دوٚپنس، نہ، دُعا گوٚو ٹھیٖکٕے۔ حضرت، مےٚ چھُنہٕ گرِ کِہیٖنۍ۔ دوٚپُس، تیٚلہِ کیٛاہ؟ مےٚ چھِ اَکٕے کۄکٕر گرِ۔ دوٚپُس، بہٕ حظ اَنَے سۄے۔ أمۍ أنۍ أمِس، دِژنَس۔ مےٚ کُن چھا توجہ سارنٕے؟ 2 دۄہ، 6 دۄہ، 8 دۄہ، 20 دۄہ، رٮ۪تھ گوٚو، ہُمِس سٕنٛدِس گرس منٛز آیہِ ہنٛگ منٛگ تبدیٖلی۔ ہُمِس آیہِ برکت، بڑٕ عظمت آیہِ گرس منٛز، پونٛسہٕ آو، باقٕے چیٖز آیہِ، فراخی رزق آو۔ پھر اس کے بعد دۄیو ژورو نفرو، پانٛژو شیٚیو کتھ کرن والیو نہ، یا تِم یِم زن تِتھۍ پیٖر صٲب چھِ آسان، یِم راتھ دۄہ چھِ أتھۍ چیٖزس پٮ۪ٹھ آسان، مٲلی فٲیدٕ کپٲرۍ واتہِ۔ تِمو دوٚپ، ہے، أسۍ وٕچھہاو ٲخرس أمِس نفرٕ سُنٛد تقدیٖر کمہِ تٲویٖز سۭتۍ بدلیو۔ اتھ تٲویٖزس وٕچھہاو أسۍ، اتھ منٛز کیٛاہ چھُ لیٖکھِتھ۔ کرتے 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 انہوں نے بڑی کوشش کی، وہ اس تعویذ تک نہیں پہنچے۔ بالآخر انہوں نے اس کی بیوی کے ذریعے سے وہ تعویذ ادھر سے لیا۔ ییٚلہِ یِمو یہِ تعویذ کھوٗل، اتھ اوس لیٖکھِتھ بسم اللہ الرحمن الرحیم، تلہٕ کنہِ اوس لیٖکھِتھ، اے خالقِ لوح و قلم، سورُے چھُے ژےٚ اَتھِ۔ مےٚ ٲس ضروٗرت لنگرس منٛز غریٖبن أمِس أہٕنٛزِ کۄکرِ ہٕنٛز، سۄ دِژ مےٚ یِمن۔ باقٕے رِزق أمۍ سُنٛد بڑاوُن، سُہ زانکھ ژٕ، مےٚ کیٛاہ اَتھ سۭتۍ؟ یہِ ژےٚ خۄش گژھی تی کر۔ ہُم ییٚلہِ کھوٗل، اَتہِ وٕچھُکھ یِتھ پٲٹھۍ، اَتہِ وٕچھُکھ اَتھ پٮ۪ٹھ چھُنہٕ لیکھتٕے کانٛہہ علم۔ پھر اس کا جواب لینے کے لیے جب وہ آئے، تو وہی سیم وہی جواب ہے یُس غوث پاکو فیوض یزدانی منٛز چھُ فرمومُت۔ ایک ہی جواب ہے، ایک ہی چیز ہے۔ نمبر 1 چھُ ژےٚ ساروی کھۄتہٕ برونٛٹھ وٕچھُن کہِ بہٕ کس رسول سُنٛد صلی اللہ علیہ وسلم اُمتی چھُس۔ نمبر 1۔ أتی وَنے بہٕ اِذنس کیٛاہ چھُ آسان۔ ژےٚ ووٚننے کٲنٛسہِ نفرن یا ژےٚ وَنی رسول رحمت صلی اللہ علیہ وسلم، اے ابا بکر صدیق، گژھ، ژےٚ چھُے اجازت، ژٕ کر یہِ کٲم۔ جس دن حضور نے ایسا فرمایا، سمجھ لینا یہ نبی نے نہیں فرمایا۔ تیٚلہِ وۄتھ تھوٚد، یہ بلکہ خدا نے فرمایا۔ لا تبدیل کلمات اللہ۔ یِم چھِنہٕ بدلان یِم کلمات۔ ییٚمہِ دۄہ ژےٚ صحابی وَنہِ تابعیس، نیر سا ژٕ گژھ یہِ کٲم کر، یہ سمجھ لینا یہ اللہ کے رسول نے نہیں فرمایا، یہ اللہ نے فرمایا۔ اوے اوس نا مولانا رومی دوٚپُن، گفتۂ او گفتۂ اللہ بود، غرچہ از حلقوم عبداللہ بود۔ اوے گژھِ یاد تھاوُن، چون شیخ العالم، شیخ العالم نور الدین نورانی رحمۃ اللہ علیہ تہٕ میون پیٖرِ کٲمِل شیخ العالم چھُ اِکوَٹہٕ اَکٕے کَتھ فرماوان۔ کٔرۍزیو اَتھ نٮ۪بر۔ دوٚپُن، ییٚمۍ پوٚر قل هو اللہ، التحیات، فالکھے چھُ قرآنس یوت، نتہٕ ابلیسن۔ پریو کھوتو۔ گوس پُترن سگ مگر مولن درٛوت۔ توجہ چھا سارنٕے؟ اسے دن کہتے ہیں۔ آپ 30 پارے پڑھے رات کو، بیدار رہے، اچھی بات ہے، لیکن اگر ژےٚ حضرت علی مرتضیٰ سُنٛد اجازت آسی، صحابی سُنٛد اجازت آسی، ولی سُنٛد اجازت آسی، از کِس دورس منٛز چھِ تِم چیٖز ممکن کینٛہہ، پیٖر سُنٛد اجازت آسی، نیک انسان سُنٛد اجازت آسی، اگر ژےٚ تتھ طریٖقس پٮ۪ٹھ صرف بسم اللہ پوٚرُتھ، ہُہ پر ژٕ راتس، تتھ چھُے ثواب، لیکن تاثیر وٕچھکھ ژٕ تتھ بسم اللہس منٛز، یہِ نہٕ ژٕ أکسٕے زنگہِ پٮ۪ٹھ راتس وٕچھکھ تاثیر کینٛہہ۔ رات کو آپ نہیں دیکھ پاؤ گے، رات کو نہیں دیکھ پاؤ گے۔ علامہ اقبال دوٚپُن ہے، مگر پھر بھی گردوں قم بسم اللہ۔ تو پھر قم بسم اللہ کیا ہے؟ یِتھ پٲٹھۍ أسۍ ختمِ شریف چھِ پران غوث پاکن ہُنٛد، تُلِو اَتھ تھوٚد سٲری، تُلِو اَتھ تھوٚد، تُلِو اَتھ تھوٚد سٲری۔ ؤنِو اَکہِ لَٹہِ یا رسول اللہ۔ أسۍ اگر دستگیر صٲبُن ختمِ شریف پران، کٔژ ؤلی چھُن؟ أسۍ کیٛاہ پران؟ یا حضرت غوث، نتہٕ پران یا حضرت شاہ محی الدین مشکل کشا۔ واریاہن نفرن چھِ أتھۍ پٮ۪ٹھ اعتراض یِوان، اگر یا حضرت غوث اگر اسلام بسم اللہ پوٚر، یہِ کیٛاہ گوٚو؟ یہِ گوٚو سُے یُس ونان چھُ پروردگار حضرت عیسیٰ علیہ السلامس ونناوان، مگر حضورس چھُ ونان، دپان چھُس، میانہِ محبوبہٕ، باذنی سراجا منیرا، ژٕ چھُکھ میانہِ اذنہٕ سۭتۍ۔ ژےٚ چھے نہٕ بار بار اذن منٛگُن اجازت، ژےٚ چھُے مےٚ اذن عطا کوٚرمُت۔ کیٛاہ ژےٚ چھُے نہٕ اذن منٛگُن میانہِ محبوبہٕ کینٛہہ؟ ییٚلہِ ژےٚ وننے دپنے کنہِ منٛز کڑ جانور، اذن منٛگنٕچ چھنہٕ ضروٗرت کینٛہہ۔ ییٚلہِ ژےٚ وننے زوٗن پھٕٹراو، اذن منٛگنٕچ چھنہٕ اجازت کینٛہہ۔ جب آپ سے سوال کیا جائے گا، یہ لوٹتے ہوئے آفتاب کو پلٹنا، اذن مانگنے کی اجازت نہیں ہے۔ ییٚلہِ ژےٚ وننے کینٛکہٕ لٔٹ گژھِ کتھ کرٕنۍ، اذن منٛگنٕچ چھنہٕ اجازت کینٛہہ۔ ییٚلہِ ژےٚ وننے سۄرپھ گژھِ کلام کرُن، اذن منٛگنٕچ چھنہٕ اجازت کینٛہہ۔ محبوبی، ییٚلہِ ژےٚ وننے سوٗنٛٹھ گژھِ سجدٕ کرُن، اذن منٛگنٕچ چھنہٕ اجازت کینٛہہ۔ ییٚلہِ ژےٚ وننے دپنے نہ حض ژٕ کڑ پننہِ انگشتِ شریفو منٛز آب، پانٛژھ دٔریاو کڑنہٕ خٲطرٕ، اذن منٛگنٕچ چھنہٕ اجازت کینٛہہ۔ اے میانہِ محبوبہٕ، ییٚلہِ ژےٚ اننے مردس برونٛہہ کُن، اذن منٛگنٕچ چھنہٕ اجازت کینٛہہ۔ ییٚلہِ ژےٚ وننے دپنے کۄل گژھِ کرُن کتھ، اذن منٛگنٕچ چھنہٕ اجازت کینٛہہ۔ ییٚلہِ ژےٚ وننے زوٚر گژھِ کلام بوزُن، اذن منٛگنٕچ چھنہٕ اجازت کینٛہہ۔ محبوب، میں نے آپ کو اتنا اذن دیا ہے، اب آپ مالک و مختار ہو، جب چاہو، جس جہاں چاہو، جدھر چاہو، اذن میرا ہے، کلام تیرا ہے۔ یہِ اذن روٗد پکان، یہِ اذن روٗد منتقل گژھان۔ کنکلیوڈ کرٕ بہٕ۔ اب اس میں میں چلا جاؤں گا، وہ اذن کدھر رہا، کدھر رہا، کدھر رہا۔ اذن گوٚو منتقل فاروق اعظمس، حضرت ابو بکر صدیقس۔ اذن گوٚو منتقل فاروق اعظمس۔ توجہ چھا؟ دریائے نیلس کھولُن آب تٲویٖز لیکھِتھ۔ دریائے نیلس کھوٚت آب فاروق اعظم سٕنٛدِ چِٹھِ سۭتۍ۔ توجہ چھا؟ مدیٖنس ژٔلرووُن زلہٕ زلہٕ اکی دُرٕ ٹاٹھٕ سۭتۍ۔ مےٚ کُن تھٲیزیو توجہ۔ اذن گوٚو منتقل عثمان غنی رضی اللہ تعالیٰ عنہ سۭتۍ۔ آپ کرامت عثمان دیکھیے۔ اذن گوٚو منتقل شاہ ولایتس سۭتۍ۔ آپ نے دیکھا نہیں کتنے مردوں کو جلایا۔ اذن گوٚو منتقل دھیرے دھیرے، اذن گوٚو منتقل حضرت غوث پاکس نِش۔ وٕڑوٕنٮ۪ن جانورن اکٕے نظر تہٕ پتھر۔ پتھر ییٚلہِ دٔزِتھ پٮ۪وان، دوٚپُکھ، "ہتا ژےٚ کٔمۍ ژوٚٹمُت کلہٕ؟" غوث پاک چھُ واز فرماوان، واز فرماوان، فرماوان، پٮ۪ٹھۍ کِنۍ آیہِ گانٹھ، أمۍ دِژ کُنی چِکھ۔ یِمو تُج یِتھ پٲٹھۍ نگاہ ہیٚکہِ کرٕنۍ۔ یُتھُے ترٛٲوہَس، بہٕ کیٛازِ چھُس وَنان غوث پاک ہٕنٛز ہر نگاہ، نگاہ کرمٕے، تِمن نِش ٲس نگاہ کرمٕے یٲژ۔ یُتھُے گانٹھ ؤسۍ پیٚیہِ، کلہٕ پیوٚس ہوکُن، دَرٕ پیوٚس یوکُن۔ ییٚلہِ خطاب مۄکلووُکھ کٔرِتھ، پکان چھِ، اَتہِ آو ٹھوٗکُر أمِس۔ کٔمِس؟ ہے، یہِ کیٛاہ؟ حضرت، تۄہہِ چھُنہ یاد؟ نہ، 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 خبر۔ ییٚلہِ تُہۍ أتھۍ جلالس منٛز ٲسِو خطاب فرماوان، ییٚلہِ جلال غوث اعظم جب ہوتا نا، میں تمہیں کیسے اپنی پیر کا جلال بتاؤں؟ یتھ ممبرس پٮ۪ٹھ ٲسۍ تِم بیٚہوان، ییٚلہِ تِمن جلال اوس آسان، ییٚلہِ تِم کلام ٲسۍ فرماوان، سُہ اوس وُڈنہِ لگان ہوہس منٛز۔ تو کمال ہی ایسا تھا، تمام مجلس ٲس ونان، سمجھ چھُنہٕ یِوان کینٛہہ، ناکارو مٔرِو۔ تِم ٲسۍ سٲری مران۔ پارکھنڈس ونان، ؤتھِو تھوٚد، گٔژھِو زِندٕ، تِم ٲسۍ تھوٚد وۄتھان۔ آپ مجھ سے پوچھتے ہو کیوں ایسا تھا؟ تو جب اس چیل کو دیکھا، دیکھی، کہا، یہ کیا ہوا اس کو؟ سر کس نے اس کا اٹھایا؟ تہٕ حض ترٲوٕس أتھۍ نگاہ، أمۍ حض کٔر پٔتۍ کِنۍ آواز، مجلس منٛز گٔے مداخلت، تۄہہِ آو نہٕ پسنٛد کینٛہہ، نگاہ ترٲوٕس، أمِس ژھُن گرٕ کلے، پیٚیہِ ؤسۍ۔ اچھا، یِتھ پٲٹھۍ تُلِتھ دستِ پاکس پٮ۪ٹھ۔ دوٚپنس، قم بإذن اللہ۔ یہِ ووٚنُن نہٕ، فأنفخ فیہ فیکون طیرا بإذن اللہ۔ أمۍ رب رژھا اکھ بہٕ متھس۔ نہیں، قم بإذن اللہ۔ اکثر وقتہ ٲسۍ ونان قم بإذن اللہ، کُنہِ کُنہِ وِزِ ٲسۍ ونان قم بإذنی۔ کیازِ اذن اوس گوٚمُت منتقل۔ اے، مےٚ کُن چھا توجہ سارنٕے؟ حضور سیدنا غوث پاکس پتہٕ، غوث پاک تو اللہ اکبر آج بھی تختۂ ولایت پر غوث الزمان چھِ تِم وٕنکیٚنس، لیکن حکم چھُ منتقل گژھان۔ تُلِو اَتھ تھوٚد سٲری۔ آج ہمارے پاس سب کچھ ہے، لیکن وہ عرفاء کا اذن نہ رہا۔ آج ہمارے پاس سب کچھ ہے، وہ اذن نہیں رہا۔ یُس نفر چھُ گژھان، سُہ چھُ دپان، بہٕ حض چھُس درویش، بہٕ حض چھُس پیٖر، بہٕ حض محدث، بہٕ حض مقرر، بہٕ حض عٲرف، بہٕ حض فلٲنۍ، بہٕ حض فلٲنۍ، لیکن اس کے پاس سب کچھ ہے۔ لوگ کہتے ہیں نا، کتاب و سنت چھُ سانہِ خٲطرٕ، کتاب اللہ و سنتی حسبی، سانہِ خٲطرٕ چھُ کٲفی۔ بہٕ چھُسکھ ونان، کٲفی چھُ، مگر اذنہٕ بغٲر چھُنہٕ کٲفی کینٛہہ۔ اگر اذن آسہِ ہے نہٕ ضروٗرت کینٛہہ، تیٚلہِ کیٛازِ آسان صحابہٕ صٲب رجوع کران رسول کریٖمس کُن؟ تیٚلہِ کیٛازِ آسان مُریٖد طالبین کران غوث پاکس کُن رجوع؟ یہ اذن ٹرانسفر ہوتا رہا، ہوتا رہا، ہوتا رہا اور قیامت تک ہوتا رہے گا۔ تُلِو اَتھ تھوٚد سٲری، تُلِو اَتھ تھوٚد۔ أکِس لینگویج منٛز گوٚو اذن، اذن اجازت۔ بیٛاکھ معنی چھُ اَمیُک، اذنٕے گوٚو شفاعت تہِ۔ ؤنِو بڑِ بڑِ، اذن گوٚو، اذن کیٛاہ گوٚو؟ اب کسی کا اعتراض اس پر ہوگا؟ ژےٚ حض ووٚنُتھ حضوٗرس چھُنہٕ بار بار اجازت منٛگنٕچ ضروٗرت، اذن منٛگنٕچ ضروٗرت۔ تَوَے ییٚلہِ آیتِ مقامِ محمود تُہۍ پران چھِو نا، قیامتُک دۄہ ترٛاوِ سرِ مبارک کُس؟ نبی اکرم ترٛاوِ علیہ الصلوۃ والسلام سرِ مبارکٕے یوت کس برونٛہہ کنہِ؟ تِمو فرموو نہٕ أسۍ منٛگو اجازت، تِمو فرموو أسۍ کرو تعریف پننِس خدایس۔ اے، مےٚ کُن چھا توجہ؟ کٔڑِو اَتھ نٮ۪بر سٲری۔ تعریف کیٛاہ گوٚو؟ یُس ژٕ وظیفہٕ چھُکھ پران، یہِ چھُ تعریفِ خدا۔ وۄنۍ وَن کیٛاہ چھُ؟ الحمد شریف کیٛاہ چھُ؟ الف لام کیٛاہ چھُ؟ سین کاف کیٛاہ چھُ؟ یُس تہِ وظیفہٕ کیٛاہ چھُ؟ تعریف۔ جب آپ اس کو پڑھتے ہیں، پڑھتے ہیں، پڑھتے ہیں، تو اس مقام پر آپ چلے جاتے ہیں کہ اللہ آپ سے راضی ہوتا ہے ان الفاظ کے بارے میں۔ ان الفاظ کے بارے میں اللہ تعالیٰ اتنا راضی ہو جاتا ہے۔ یُتھ تُہۍ ؤنِو، ہوہَس منٛز چھُ سورُے۔ حضرت عیسیٰ علیہ السلامس تہِ اوس وظیفہٕ۔ حضرت عیسیٰ علیہ السلامس تہِ اوس وظیفہٕ۔ حضرت عیسیٰ علیہ السلامس کیا اوس وظیفہٕ؟ وہ کیا پڑھتا تھا؟ پڑھ کے وہ زندہ کرتا تھا مردوں کو۔ وہ وظیفہ جب وہ پڑھتا تھا، وہ وظیفہ، اس وظیفے کے ساتھ میں آخر میں ایک اذن آتا ہے۔ وہ اذن ہے، وہ اذن ہے، یتھ وَنو بإذنی سراجا منیرا۔ وہ ایک چمک ہے، وہ ایک روشنی ہے جو محمد رسول اللہ کے سینہ اطہر سے پھوٹتی ہے۔ اور جدھر طالب بیٹھتا ہے وظیفہ پڑھنے کے لیے، کسی کے واسطے سے، کسی کے وسیلے سے، تو وہ اذن کا ٹکڑا ادھر چلا آتا ہے مصطفیٰ کے در سے اور اس کو لگ جاتا ہے۔ نعرہ تکبیر، نعرہ رسالت، علماء حق اہل سنت۔ ٲخرِم کتھ، حضور سیدنا غوث الاعظم علیہ رحمت و رضوانس نِش آیہِ اکھ مستورات، اکھ موج اکھ۔ دوٚپنس، حضرت، یہِ میون نیٚچوٗ کرتن قبوٗل، یہِ کرِ ہے خدمت ییٚتہِ۔ کتھ منٛز؟ دربارس منٛز۔ غوث پاکو فرموو أکِس نفرس، نیر أمِس دِ فلٲنۍ جایہِ چِلہٕ کوٹھٕر، یہِ آسہِ تٔتی بِہِتھ، یہِ وظیفہٕ پرِ۔ مےٚ کُن چھا توجہ؟ یہِ گوٚو، یہِ چھُ پران پران، 2 رٮ۪تھ گٔے، 3 رٮ۪تھ گٔے، 4 رٮ۪تھ گٔے، 5 رٮ۪تھ گٔے۔ أمۍ ماجہِ دوٚپ، بہٕ وٕچھِ ہا یہِ میون نیٚچوٗ کتھ کمالس چھُ ووتمُت۔ مقبول کتھ چھا، غوث پاکن ہُنٛد طٲلب چھُ۔ خواجہ معین الدین چشتی یس سۭتۍ یُس ترٛٮ۪ن رٲژن اوس بیٚہوان، کٔژن رٲژن؟ ژوٗرمہِ رٲژ اوس سُہ ؤلی بنان۔ غوث پاکن ہُنٛد حال چھُ خواجہ معین الدین چشتی ونان، بہٕ روٗدُس أکِس رٲژ غوث پاکس سۭتۍ، مےٚ ہسا آیہِ ولایتس منٛز حرارت۔ گوٚو حال۔ غوث پاکن ہُنٛد حال کیٛاہ آسہِ؟ فرماوان، دۄیہِ ریٚتۍ، ژورِ ریٚتۍ آیہِ یہِ موج، سیوٚدُے آیہِ ژھانٛڈان ژھانٛڈان، دوٚپُکھ، ہے، یہِ کَتہِ چھُ شیخ سید عبدالقادر جیلانی؟ غوث پاکس نِش۔ دوٚپُس، مےٚ اوسُے ژےٚ دیُتمُت نیٚچوٗ رچھنہٕ خٲطرٕ، تربیت خٲطرٕ، بہٕ ٲسٕس یژھان تٔمِس سمکھٕ ہا۔ یِمو فرموو أکِس نفرس، أمِس گژھ سۭتۍ، فلٲنۍ کمرس منٛز چھُ سُہ۔ أمۍ تُج یہِ أہٕنٛز وٲلدہ تہِ نِیَن کوٚت؟ تو جب ادھر پہنچا، پہنچ کے اس نے بھی اس کو پہنچا ادھر، تو اس نے دیکھا یوں کر کے، اتہِ وٕچھِن یہِ ہوٚکھمٕتۍ چنہٕ پھٔلۍ تُلان، ژاپان، کھٮ۪وان غذا بدل۔ ییٚلہِ یہِ واپس آیہِ، أمِس پیوٚو دستگیر صٲبُن دسترخوان یاد۔ اَتہِ وٕچھِن غوث پاک پانہٕ کۄکُر تناول کران۔ توجہ چھا؟ اللہ اکبر۔ یہِ آیہِ، أمِس گوٚو سخ شرارت۔ یا عبد القادر، انت یاکلون لحم الدجاج، چھُکھ پانہٕ کھٮ۪وان کۄکر ماز؟ میون نیٚچوٗ چھُ ہُتہِ اتھ حالتس منٛز، سُہ چھُ کھٮ۪وان ہوٚکھمٕتۍ چنہٕ، تٔمِس چھِ أڑجہِ درٛامژٕ۔ یہ کیسی تربیت ہو گئی؟ غوث پاکو مسکرو، مسکرو کہِ کوٚرُکھ کٲم، یِم سارے أڑجہِ آسہٕ کۄکرس منٛز پتھر، یِم رلایکھ۔ فرمونس، قم باذنی۔ کۄکُر ووٚتھ تھوٚد، یہِ چھُ پھڑپھڑاوان، أمۍ دِژ بانگ۔ دوٚپُس، موجی، ییٚمہِ دۄہ چون نیٚچوٗ واتہِ یتھ کمالس، أڑجن تُلہِ سُہ تھوٚد، تمہِ دۄہ کھیٚیہِ سُہ تہِ کۄکر۔ توجہ چھا سارنٕے؟ توجہ چھا سارنٕے؟ اس پر علماء نے لکھا ہے، آخر اس مجاہدے میں ہے کیا؟ اللہ اکبر۔ اس مجاہدے میں اذن شفا ہے، اذن شفاعت ہے۔ اس مجاہدے میں احکام نہیں، حکم بجا لاتے لاتے اذن مل جاتا ہے۔ کٔمِس کٔمِس چھِ تمنا تہٕ آرزو کہِ اَسہِ تہِ گوٚژھ کم سے کم اذن شفاعت میلُن، یعنی کہِ ییٚمہِ شفاعت سۭتۍ أسۍ جنتس گژھو۔ وظیفہٕ چھُ صرف تعریف آسان، تعریفو پتہٕ چھُ اجازت میلان۔ بوٗزتھا حض؟ یہِ چھُ یِتھے پٲٹھۍ، آ، یہِ چھُ یِتھے پٲٹھۍ۔ مےٚ کُن چھا توجہ؟ تُلِو اَتھٕ تھوٚد سٲری۔ وۄنۍ کُس کُس یژھان کہِ مےٚ گوٚژھ حضور علیہ الصلوۃ والسلام سٕنٛدِ طرفہٕ اذن میلُن؟ کٲنٛسہِ اذن دیدار، کٲنٛسہِ اذن شفاعت، کٲنٛسہِ اذن رحمت۔ ییٚمِس ییٚمِس یہِ تمنا تہٕ آرزو، وہ میری بات کو سنے اور سمجھے۔ ییٚمہِ وِزِ أسۍ ختمِ شریفس منٛز چھِ پران، یا حضرت غوث اگشنا، أسۍ چھِ تَمہِ وِزِ تہِ وَنان، اے پروردگار سٕنٛدِ غوث الاعظم غوث پاک، ہاں؟ اے سبحان اللہ۔ أسۍ چھِ منٛگان تٔمۍ سٕنٛدی اذنہٕ سۭتۍ کر تہٕ اَسہِ تہِ آز کینٛژھا اذن عطا۔ یہ ہم بولتے ہیں نا ختم شریف میں، ہاں؟ بولتے رہتے ہیں، بولتے رہتے ہیں، بولتے رہتے ہیں، لیکن اس سے پہلے، مےٚ کُن چھا سارنٕے توجہ؟ تَمہِ برونٛٹھ پوٚر اَسہِ الم نشرح لک صدرک تہِ پوٚر نا؟ اَسہِ پوٚر سلام قولا، اَسہِ کٔر گۄڈٕ کٔمۍ سٕنٛدۍ تعریٖف؟ تعریٖفو پتہٕ چھُ اذن میلان۔ جیسے آپ کسی سے ملے، ملے، مل کے بات کی، پھر آپ کو اذن مل رہا ہے۔ لہذا کٔرِو اَتھ نٮ۪بر سٲری، کٔرِو اَتھ نٮ۪بر۔ ییٖتِس کالس نہٕ یہِ اذن آسہِ، تیٖتِس کالس چھُنہٕ لطف زندگی منٛز عبادتس منٛز کینٛہہ۔ اذن گوٚو، یِتھ پٲٹھۍ تُہۍ چھِو اکثر یہِ حدیث بوزان، اَمہِ سۭتۍ تٔرِو تۄہہِ ؤرِو فِکرِ۔ حضرت سیدنا صدیقس ووٚنُکھ، ژےٚ چھے مےٚ سۭتۍ کَرٕنۍ ہجرت۔ وۄنۍ کیٛاہ دیُتہَس؟ ہے شاباش، سُہ شۄنٛگُے نہٕ پَتہٕ گرِ۔ سُہ اوس کَتہِ شۄنٛگان؟ تو یہ جسے اذن ملا، وہ کب ملے گا؟ جب آپ کسی کی تعریفیں کریں گے، جب آپ کسی کو خوش کریں گے۔ کسی سے مراد خدا کی ذات ہے، رسول کی ذات ہے۔ اوے کوٚر صحابہٕ صٲبو حضور علیہ الصلوۃ والسلام خۄش۔ یہ خوش کرنے کا کیا مقصد ہے، کیا مدعا ہے؟ مطلب یہ ہے، مقصد یہ ہے۔ اے ہے۔ پٔرِو اَتھ نٮ۪بر سٲری۔ ییٚلہِ بُتن پٮ۪ٹھ آیت وژھ نا، بُتن ہٕنٛز تذلیل کٔر پروردگار عالمیٖنن۔ بُتن مانن وٲلۍ ٲسۍ عربٕکۍ لُکھ۔ تِم عربٕکۍ لُکھ گٔژھۍ وَنٕنۍ حضور علیہ السلامس، ہے، ژٕ چھُکھ سانٮ۪ن خۄداین کٕٹھۍ کڑان۔ نعوذ باللہ من ذالک، اَنُن ژٕ تہِ پنُن خۄداے، أسۍ تہِ کڑو تس کٕٹھۍ۔ ژٕ کڑکھ زٕ، أسۍ کڑو ژور۔ لیکن کٲنٛسہِ کیٛازِ کوٚر نہٕ یہِ سوال؟ تِمن برونٛہہ کنہِ اوس 40 ؤرین محمد رسول اللہ نبی بٔنِتھ، مگر دعویٰ نبوت بغٲر۔ نبی بٔنِتھ، مگر دعویٰ بغٲر۔ تِمو ییٚلہِ بار بار یہِ کتھ ؤنۍ، تِمن اوس اکُے سوال یِوان واپس رۄب سٕنٛدِ طرفہٕ۔ اگر تُہۍ رۄبس أمۍ سٕنٛدِس سوال کٔرِو، تۄہہِ چھُو تیٚلہِ کرُن سوال رسول رحمت سٕنٛدِس آسنس۔ اس پر کوئی اعتراض نہیں کر پایا۔ تو جب آپ بہتر طریقے سے عبادت بھی کرو گے اور بہتر طریقے سے خدا و رسول کی رضا بھی حاصل کرو گے، تو سمجھ لینا، دیکھ لینا، تمہیں اذن بھی آ جائے گا، اذن بھی آ جائے گا۔ یُتھُے یہِ اذن یِوان چھُ انسانس، تو انسان سٕنٛزِ زندگی منٛز چھُ لطف یِوان، انسان سٕنٛزِ زندگی منٛز چھِ چاشنی یِوان، تبدیلی یِوان، تغیر یِوان۔ اوے ووٚن کٔمۍ تام عاشقن، دوٚپُن، بے پیٖر انسان ایٖروٕے نایے۔ آ، بے پیٖر انسان، تاون زد، بے پیٖر انسان چھُ تَلہٕ تایے۔ پانہٕ چھُ آوا ہاوِ کس کیٛاہ؟ تو وہ باپیر اور بے پیر میں فرق کیا ہے؟ وہ بھی سارا قرآن پڑھے، لیکن اذن نہیں، تو یاد رکھنا، اس کے ہاتھ میں شمع ہے، موم بتی تو ہے، لیکن اس میں لو نہیں، وہ جل نہیں پائے گا۔ وہ اذن کی حالت یہ ہے، یا سید کی حالت شمع اندر چھِ۔ اس لیے چھُ تُہُنٛد دِل شمع، لیکن اَتھ چھِ سید ہٕنٛز ضروٗرت۔ ژٕ ییٚمہِ سلسلٕچ سید لاگہَس، نقشبندی سید لاگہا سا، قٲدری سید لاگہا سا، سہروردی سید لاگہا سا، کبروی سید لاگہا سا، شیخ العالم سٕنٛدۍ پٲٹھۍ اویسی سید لاگہا سا، یۄس ژٕ سید لاگہَس، لاگ، پھر جلانے والے مرکز پر جاؤ کہ فکر نہ کرنا، بس پڑھتے رہنا لو لگا کے، ایک نہ ایک دن تیرا شمع جل ہی جائے گا۔ جس دن جل گیا، اس دن روشن ہو گیا۔ کیونکہ وہ، توے چھِ ونان، پیٖر چھُنہٕ اجازت دِنُک مٲلِک آسان، پیٖر چھُ تعریف کرناونُک مٲلِک، مگر اجازت چھِ یِوان براہ راست رسول خدا سٕنٛدِ دربار۔ کیازِ؟ بِإذنه سراجا منیرا۔ تیٚلہِ وقت تھوٚد سٲری، تیٚلہِ آز کرو عہد أسۍ انشاءاللہ سٲری۔ یِم باپیٖر آسن، تِمن آسہِ اذن میلیومتُے میلیومُت۔ لیکن اب کوئی کہے گا کہ ہمیں محسوس نہیں ہو رہا، اسے محسوس کیا ہوگا؟ جس نے کبھی آم کھائی نہ ہو، اسے ٹیسٹ کیا پوچھو گے آپ؟ تیٚلہِ وقت تھوٚد سٲری۔ اوے چھُ اذنِ شفاعت حضور علیہ السلامس، ییٚتہِ تہِ چھُ اذنِ برکت، اذنِ رحمت حضور علیہ السلامس۔ تو اذن کے حصے جس کے نصیب میں ہوتا ہے، وہ افضل ہو جاتا ہے، وہ بلند ہوتا ہے، اس کے درجے بڑھ جاتے ہیں۔ تیٚلہِ وقت تھوٚد سٲری، کس کس تمنا آز گوٚژھ اَسہِ اذن میلُن؟ کس کس؟ مےٚ یُتھُے بہٕ یوکُن درٛاس گرِ پٮ۪ٹھ گاڑِ منٛز ژارِ شریف کُن، سونٛچان سونٛچان اوسُس بہٕ یہِ سونٛچان، بہٕ چھُس وَنان، لُکھ چھِ وَنان، دروٗد شریف سۭتۍ ہسا چھِ گۄنہَن گژھان، بیٚیہِ ہسا چھِ درجات گژھان۔ بہٕ چھُس وَنان، حضوٗر، یہِ اگر نہٕ، نعوذ باللہ من ذالک، اکھ قیاس چھُ، اگر نہٕ حضوٗر تولُد آسان گٔمٕتۍ، دروٗد تہِ آسان نہٕ کِہیٖنۍ، عاشق تہِ آسان پَران، اُمت کَمہِ سۭتۍ کرناوِ ہے بخشش؟ توجہ، مےٚ چھُ تۄہہِ فِکرِ تاران کَتھ۔ گوٚو، حضوٗر ییٚلہِ چھِ، تیٚلہِ چھِ ذرائع بخشش تہِ موجوٗد۔ کِہیٖنۍ آیہِ نہٕ کَتھ سمجھ وۄنۍ۔ ییٚلہِ حضوٗر چھِ، تیٚلہِ چھِ نماز تہِ موجوٗد۔ ییٚلہِ حضوٗر چھِ، تیٚلہِ چھِ گۄناہن ہٕنٛدِ مغفرتٕکۍ، بخشش ہٕنٛدۍ ذرائع تہِ موجوٗد۔ ییٚلہِ حضوٗر چھِ، تیٚلہِ چھِ درود و سلام تہِ موجوٗد۔ ییٚلہِ حضوٗر چھِ، تیٚلہِ چھِ قیود و قیام تہِ موجوٗد۔ اگر حضور ہے تو سب کچھ ہے، اگر حضور نہ ہوتے، نعوذ باللہ، تو کچھ نہیں تھا۔ پھر تو اندھیرا اندھیرا ہے، پھر تو اذن ہی نہیں۔ اب اگر ہے تو پھر اذن بھی لے لو، پھر دیکھ بھی لو، درود پڑھ کے تو دیکھو حضور کیسے آ کر اذن سے نوازے گا، کیسے نوازے گا۔ اللہ گواہ، رسول گواہ صلی اللہ علیہ وسلم، مےٚ چھِ یتھ دورس منٛز ییٚلہِ گۄناہن ہُنٛدُے یوت دور چھُ، یتھ دورس منٛز تہِ تِتھۍ لُکھ وٕچھمٕتۍ، یِمو ووٚن، أسۍ حض ٲسۍ درود پران، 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 تعداد چھُ مٔشِتھ گژھان کُنہِ دۄہ۔ حضور علیہ السلام آیہِ خوابس منٛز، ہے، آز کیٛازِ پٔرِتھ یِتھی؟ آج بھی ایسے لوگ موجود ہیں، آج بھی ایسے لوگ موجود ہیں۔ خدا رسول کی قسم، میں قسم کھا کر کہتا ہوں کہ میں ایسے لوگوں سے ملا ہوں یا میں ایسے لوگوں کو بھی جانتا ہوں۔ یہِ ونان چھِ، درود پران پران پیٚیہِ نِندٕر۔ تسبیح تُج حضور علیہ الصلوۃ والسلام دِژٕکھ اَتھس سٲنِس کٮ۪تھ، ہُشار گٔے تَمی سۭتۍ۔ ایسے لوگ بھی ہیں جو مجھے ایسے واقعات سناتے ہیں، بتاتے ہیں، گویا کہ اذن موجود ہے۔ کیوں؟ ہُتٮ۪ن چھُ فانفخوا فیہ فیکون طیرا باذنی لگۍ ضروٗرت۔ ادھر باذنی سراجا منیرا ہے، جس کے امت میں فانفخوا کی ضرورت تھی ہی نہیں، ادھر سراجا منیرا ہے۔ تو آپ کو سمجھنا چاہیے کہ ہمیں کس نبی سے واسطہ ہے۔ تُلِو اَتھٕ تھوٚد سٲری، کروا حضور ہٕنٛدِس دامانِ مبارکس سان؟ کُس کُس؟ سٲری مضبوٗطی سان؟ ہاں؟ سٲری مضبوٗطی سان؟ دٔپِو، تھپھ کرے بہٕ دامانس رسولِ، تھپھ کرے بہٕ دامانس۔ تھپھ کرے بہٕ۔ کھرِ نظر مےٚ کم زبان ونو رسولے۔ تُلِو اَتھٕ تھوٚد سٲری، پروردگارا، یِم بیمار تِمن شفا، یِم دادٮ۪ن منٛز مبتلا تِمن شفا، یِم دٲدۍ لد تِہنٛدٮ۪ن دادٮ۪ن دوا، یِم حاجات مند تِہنٛدۍ حاجت روا۔ پروردگارا، یس یہِ مقصد تس تہِ روا، یس یہِ نیک مطلب تس تہِ روا، یس یہِ نیک مقصد تس تہِ روا۔ پروردگارا، یس یہِ آرزو تس تہِ کر پوٗرٕ، یس یہِ نیک حاجت تس تہِ کر روا۔ پروردگارا، یِم نوجوان یِم اَتھٕ دٲرۍ دٲرۍ دوٗرِ دوٗرِ آمٕتۍ پروردگارِ عالمیٖن علمدارِ کشمیر سٕنٛدِس دربارس منٛز، پروردگارِ عالمیٖن، یِمن چھُ شوق ذوق، یِہنٛدٮ۪ن دِلن منٛز کر اُجاگر عشقِ نبی۔ پروردگارا، یِہنٛدِ برکت کر سانٮ۪ن دِلن اندر۔ پروردگارا، از کر تمامن ہٕنٛدٮ۪ن گۄنہن مغفرت، تمامن ہٕنٛدٮ۪ن خطہن معٲفی، تمامن ہٕنٛدٮ۪ن عیبن درگُزر۔ یِہنٛدِ پاس کر سانٮ۪ن گۄنہن تہِ مغفرت۔ پروردگارا، یِم یتھ جماعتس منٛز، تِمن کر پنٕنۍ یٲری۔ پروردگارا، یہِ مسجد تھاوُن آباد، ییٚمِکۍ منتظمین تھاوُکھ آباد، کاروان اسلامی کامیاب، کاروان اسلامیُک مشن کامیاب۔ پروردگارا، یِم ییٚتہِ علماء، تِم تھاوُکھ سلامت، یہِ سون مشتاق صٲب تھاوُن سلامت، یہِ جماعت تھاوُن سلامت۔ پروردگارا، أہنٛدٮ۪ن دادٮ۪ن بخش دوا، أہنٛدٮ۪ن مرضن بخش شفا۔ یِم ییٚتہِ دٲدۍ لد تِمن دادٮ۪ن، یِم ییٚتہِ مرض لد تِمن مرضن، یِم ییٚتہِ حاجات مند تِمن حاجت، یِمن ییٚتہِ پریشٲنی تِمن کر پریشٲنی، یِمن غم تِمن کر غم دوٗر۔ اَتھٕ تُلو سٲری تھوٚد۔ انشاءاللہ آز ونو کہہِ لٹہِ أسۍ، یا اللہ، اَمی نیتہٕ کہِ انشاءاللہ یہِ ماہِ رمضان گژھِ آسُن ییٚمہِ مرضُک، یتھ تُہۍ کووِڈ چھِو ونان، یہِ گژھِ امیُک ٲخرِم ماہِ رمضان آسُن۔ امہِ پتہٕ گژھو نہٕ أسۍ وٕچھُن یہِ کٔمۍ سٕنٛدِ آز اِذنہٕ سۭتۍ، کٕہٕنٛدِ اِذنہٕ سۭتۍ، ہاے علمدار سٕنٛدِ اِذنہٕ سۭتۍ۔ آز ونو أسۍ دپوس، چون اِذن چھُ وسیع، یا کروا أہنٛدِس اِذنس کُن رجوع سٲری؟ سٲری یا سٲری؟ کٔڑِو اَتھٕ نٮ۪بر، تُلِو اَتھٕ تھوٚد سٲری۔ تُہۍ ؤنِو کہہِ لٹہِ سٲری، یا اللہ، یا اللہ، یا اللہ۔ پروردگار عالمین، امہِ مُضر بٮ۪مارِ نِش نجات۔ پروردگارا، امہِ مُضر وبا نِش نجات۔ وۄنۍ کر امہِ دُنیاہس منٛز امیُک خٲتمہٕ۔ وۄنۍ کر یہِ وبا دوٗر۔ وۄنۍ مٹاو یہِ وبا۔ وۄنۍ مٹاو یہِ وبا۔ پروردگار عالمین، یہِ جماعت تھاوُن سلامت۔ یِم عاشقِ رسول تھاوُکھ سلامت۔ پروردگار، عاشقِ رسول تھاوُکھ۔ پروردگارا، یس یہِ نیک حاجتس، یس یہِ نیک مقصدس تہِ روا۔ دشمنن ہٕنٛدیو شرو نِش محفوظ، ماکریٖنن ہٕنٛدِ مکرِ نِش محفوظ، فریبین ہٕنٛدِ فریبہِ نِش محفوظ، دغا بازن ہٕنٛدِ دغا نِش محفوظ۔ پروردگارا، یِم بے روزگار نوجوان تِمن روز، یِم بیکار تِمن کار، یِم بے اولاد تِمن اولاد۔ یتھ جماعتس منٛز یُس بے روزگار تٔمِس روز۔ وصلی اللہ تعالیٰ۔